پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارت چھُ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز امن بحالی ہُنٛد اپُز تہٕ بے بُنیاد پروپیگنڈ کران، ییٚلہِ زن حقیٖقت تہٕ پزر بھارتٕکۍ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز حالات نارمل آسنٕکہِ امہِ اپُز پروپیگنڈ نِش یکسر مُختٔلِف چھِ۔ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز چھِ بھارتی قٲبض فوجٕچ قتل و غارت گری، لوٗٹ مار تہٕ مابٲقی پُرتشدد کاروٲیین سۭتۍ سۭتۍ آزٲدی پسند کٲشرٮ۪ن ہٕنٛز بٔڑِس پیمانس پٮ۪ٹھ پکڑ دکڑ تہٕ گرفتٲرین ہُنٛد سلسلہٕ تہِ بدستور جٲری۔ بھارتی بدنام زمان تحقیقاتی ایجنسین ہٕنٛدِ ذٔریعہٕ چھِ حریت رہنُماہن سۭتۍ سۭتۍ عام لُکن ہٕنٛز زٔمیٖن تہٕ جایداد محض مُجٲہدن یا تحریک آزٲدی سۭتۍ وابستگی تھاونہٕ کِس الزامس منٛز ضبط کرنہٕ یِوان۔ کٲشِرۍ مُسلمان سرکٲرۍ مُلٲزِم تام چھِ انتقٲمی کاروٲیی تحت نوکریو نِش کڑنہٕ یِوان۔ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز چھِ آزاد تہٕ غٲر جٲنِبدار میڈیاہَس پٮ۪ٹھ رٔنٛگۍ رٔنٛگۍ قدغن تہٕ پابندی تہِ لگاونہٕ آمٕژ۔ کٲشِرۍ صحافی چھِ بھارتی قٲبض فوجن پُرتشدد انسٲنیت سوز کاروٲیین ہٕنٛز رپورٹنگ کرنس پٮ۪ٹھ اپزن مقدمن منٛز گرفتار کٔرِتھ ذہنی تہٕ جسمٲنی تشددٕکۍ نشانہٕ بناونہٕ یِوان۔ انسٲنی حقوٗقن ہٕنٛز بحالی باپتھ کٲم کرن وٲلۍ سرکردٕ کارکُن تام چھِ سنگین مقدمن منٛز قٲد کرنہٕ آمٕتۍ۔ حریت رہنُماہن سان چھِ ساسہٕ بٔدۍ آزٲدی پسند سیٲسی لُکھ ؤری وادو پٮ۪ٹھ دوٗر دراز بھارتی جیلن منٛز بند تھاونہٕ آمٕتۍ۔ بھارتی قٲبض فوج چھُ کٲشرٮ۪ن نوجوانن رٹنہٕ پتہٕ فرضی جھڑپن تہٕ انکاونٹرن منٛز شہید کران، مگر امہِ ناسترا صورتحال باوجود چھُ بھارت مقبوض جوٚم تہٕ کٔشیٖرِ منٛز حالات پُرامن آسنُک اپُز تہٕ بے بُنیاد دعویٰ کران۔ اگر بالفرض محال بھارتُک یہِ اپُز پروپیگنڈ صحیح مانو، تیٚلہِ پزِ بھارتس مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز اصل صورتحالُک جٲیزٕ ہٮ۪نہٕ باپتھ عالمی میڈیاہس تہٕ انسٲنی حقوٗقن ہٕنٛزن عالمی تنظیٖمن مقبوض جوٚم تہٕ کٔشیٖرِ ہُنٛد دورٕ کرنُک اجازت دیُن، تاکہِ غٲر جٲنِبدار تہٕ آزاد میڈیا ذٔریعہٕ لگہِ دُنیاہس پَے کہِ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز صورتحال کیٛاہ چھِ تہٕ مودی سٕنٛدِ امہِ امن بحالی ہٕنٛدِ اپُز تہٕ بے بُنیاد پروپیگنڈٕچ اصلیت چھِ کیٛاہ۔